اَتہِ پھٔلنی پوش زٕ اور اللہ تعالیٰ کَرِ اولاد عطا۔ عطا۔ سٕدرٕ ماجہِ ہِنٛدۍ خاندارَن تہِ بوٗز۔ یا أمۍ ووٚن سٕدرِ۔ سٕدرٕ موج آیہِ سُلہِ۔ پوٚرُن نفل پوٚرنا، کیٛاہ پوٚرنا، کیٛاہ اوس اللہ تعالیٰ سُنٛد کَرُن؟ بیٖٹھ ناگہٕ بٔٹھِس پٮ۪ٹھ۔ بِلکُل۔ اَتہِ پھوٚل پوش اَکھ، اَمہِ روٚٹ کھۄنہِ منٛز۔ یہِ گٔے بے ہوش۔ أمیٖر کبیٖر یور۔ چھُ سُہ وُنٛڈ پَٹُر تہٕ بیٚیہِ سُہ، کیٛاہ چھِ اَتھ وَنان؟ نالانہِ مُبارک۔ بِلکُل حظ۔ دوٚپنَے، ہَتَے سٕدرٕ موج، ژٕ کَتہِ اَکھ چیٖز کَر۔ پَتہٕ آیہِ لَلٲرۍ پَتہٕ ہَتا یِنہٕ ییٚلہِ نہٕ منٛدچھوکھ، ژےٚ نہٕ کَتیُک منٛدچھَن وۄنۍ؟ جناب عٲلی، اَمہِ آبہٕ سۭتۍ چھِ بَنان ہوٚتمٕتۍ۔ اوٗڑی پٮ۪ٹھ جوٚم تامَتھ چھِ یِوان خلق، تِم چھِ گژھان آبہٕ سۭتۍ سیر۔ کران محنت اَتھ۔ تٔمِس واتان وَتی شام۔ وَتی شام۔ بیٛاکھ اکھ بِہِتھ کَتھو سۭتۍ زینان تٔمِس۔ یہِ تٔمۍ، بِلکُل۔ یِژٕے یہِ مِثال چھُ رۄبَس پانَس۔ زیُٹھ کٲنٛسہِ توٚگ مانُن۔ سُہ کَتہِ زانہِ خۄدا، خۄداے کیٛاہ گوٚو؟ سُہ کَتہِ زانہِ بُزرگانِ دیٖن کیٛاہ گوٚو؟ بِلکُل۔ بوٚڑ چھُ حیا، الحیاء من الایمان۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، بالکل وٕنکیٚس چھِ أسۍ موجوٗد کۄلگامہِ ضلعہٕ کِس کھی جوگی پورہ علاقس منٛز کہِ ناظرین محترم، تۄہہِ پاوٕ زیادٕ یُس زن یہِ کھی جوگی پورہ علاقہٕ واریاہ خوٗبصوٗرت علاقہٕ، خاص طور پر ییٚتہِ زن علمدار ملک کشمیر صٲب رحمتہ اللہ علیہ سٕنٛز زیارت تہٕ بیٚیہِ پیدایش تِہنٛز تہِ چھِ ییٚتہِ موجوٗد، تِم چھِ ییٚتی زٲمٕتۍ۔ تہٕ ناظرین محترم، یُس زن یہِ کۄلگامہِ ضلعہٕ پٮ۪ٹھ تقریٖباً 7 پٮ۪ٹھ 8 کِلوٗمیٖٹر دوٗر چھُ اکھ خوٗبصوٗرت گام پٮ۪وان کھی جوگی پورہ۔ تہٕ آز چھُ وائس آف صوفیزمُک یُس زن ٹیٖم چھُ، سُہ چھُ یور آمُت۔ تہٕ ناظرین محترم، یِتھ کٔنۍ باقین پروگرامن منٛز تُہۍ وٕچھان چھِو کہِ أسۍ چھِ تۄہہِ تام واریاہ مُکمل کوٗشِش کران یِمن سانٮ۪ن بُزرگن ہٕنٛز، سانٮ۪ن ولی کاملینن ہٕنٛز بایوگرافی تۄہہِ تام، یِہٕنٛز توٲریٖخ تۄہہِ تام واتناونس منٛز کانٛہہ کسر پرٕ چھِنہٕ تھاوان کینٛہہ۔ تہٕ أتھۍ سلسلس منٛز آیہِ أسۍ آز یور تہٕ سانٮ۪ن یِمن مہمانن نِش، یِم ییٚتِکۍ بٔسکیٖن چھِ، تِمن نِش تہِ زانو کینٛہہ، یِم زن شیخ العالم رحمتہ اللہ علیہ صٲب ٲسۍ، تِہنٛز پیدٲیش مُتعلق تہٕ بیٚیہِ امہِ علاوٕ ییٚتہِ چھِ یِم تبرُکات، واریاہ مشہوٗر تبرُکات تہِ، تہٕ أتھۍ مُتعلق تہِ زانو۔ تہٕ پٔکِو، کٔرِو بسم اللہ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ گۄڈٕنیتھ یژھو أسۍ تُہُنٛد اسمِ شریف زانُن۔ محمد یوسف ملک۔ تُہۍ چھِو ییٚتی روزان؟ اہن حظ، گامس منٛز۔ بِلکُل حظ۔ 24 گھنٹہٕ آسان ییٚتی۔ بِلکُل حظ۔ تُہۍ چھِو یَتھ وَنو ریٚش چھُو تۄہہِ ییٚتہِ ریٚشی آسان۔ حظ، ریٚشی سمجھو۔ بِلکُل حظ۔ تہٕ تۄہہِ نِش یَژھو زانُن، یُس زَن تھوڑا ؤنۍتو سانٮ۪ن ناظریٖنَن، سانٮ۪ن دوستَن، یِم زَن یہِ ویٖڈیو وٕچھان آسان، تِمَن ؤنۍتو، یِم زَن علمدارِ مُلکِ کشمیٖر جناب شیخ العالم رحمتہ اللہ علیہ صٲب ٲسۍ، تِہنٛز پیدایش مُتعلق ؤنۍتو تھوڑا کینٛہہ توٲریٖخی طور۔ بوٗزِو، یہِ چھِ أمۍ سٕنٛز والدہ ماجدہ یۄس چھَس، سٕدر موج۔ بِلکُل۔ یہِ چھِ اصلی کشتواڑٕچ۔ بِلکُل۔ یہِ چھَنہٕ ییٚتِچ بِلکُل۔ کینٛہہ۔ یہِ چھُ واریاہ زیوٗٹھ، یہِ کَتہِ آیہِ، کِتھ پٲٹھۍ آیہِ یور؟ پَتہٕ ٲس ییٚتہِ گَنہٕ اَکھ رٔچھ تٔمی۔ تٔمۍ ییٚلہِ رٔچھ واریاہَس کالَس، أمِس بیٚٹیو نہٕ اولادہ فولادہ، بَچہِ نہ یہِ گَرِ پٮ۪ٹھ کانٛہہ۔ بِلکُل۔ پَتہٕ چھُ سید سِمنانی کۄلگامہِ، أمۍ دوٚپ، مےٚ چھُ صوٗفۍ اَکھ، تِم تہِ ٲسۍ سٕہنٛز قوم کی۔ دیُتنَس یِہوٚے، یہِ روٗد بے اولادٕے۔ کُس؟ سالار سٕہنٛز تہِ روٗد بے اولادٕے۔ بے اولادٕے۔ ییٚتہِ چھُ گوربل أکِس جایہِ، تَتھ لیکھان آز گُنڈ بل، مگر توٲریٖخن پٮ۪ٹھ چھُ گوربل لیکھِتھ، أسۍ گورٕ بسان۔ اَتہِ چھُ، تِم تہِ ٲسۍ مٕتۍ بے اولادٕے۔ بِلکُل۔ أمۍ دوٚپُس گورن، دوٚپ، گورٕ باے دوٚپ خاندارس، دوٚپ، ہتا ژۄنجِم دانا، مےٚ وَن تہٕ أسۍ کیٛازِ بے اولاد؟ دوٚپنَس، وَلہٕ وٕچھٕ بہٕ۔ أمۍ وٕچھ کِتابن پنٛنٮ۪ن، دوٚپُس، ہے، کھیٖچی ناگ فلٲنۍ جایہِ۔ سُلی گژھ، اَتھ چھُ شیٚبہِ جُمعہ، سُلی گٔژھۍ زِ۔ پھٔلنی پوش زٕ اور اللہ تعالیٰ کَرِ اولاد عطا۔ عطا۔ سٕدرٕ ماجہِ ہِنٛدۍ خاندارَن تہِ بوٗز۔ یا أمۍ ووٚن سٕدرِ۔ سٕدرٕ موج آیہِ سُلہِ۔ پوٚرُن نفل پوٚرنا، کیٛاہ پوٚرنا، کیٛاہ اوس اللہ تعالیٰ سُنٛد کَرُن؟ بیٖٹھ ناگہٕ بٔٹھِس پٮ۪ٹھ۔ بِلکُل۔ اَتہِ پھوٚل پوش اَکھ، اَمہِ روٚٹ کھۄنہِ منٛز۔ یہِ گٔے بے ہوش۔ چھُ أنٛدرٕ تَتہِ تبرُکاتَن منٛز کَنہِ سَنٮ۪ر کمرُک پُشتہٕ پٮ۪ٹھ کَلَس تام۔ یۄس سۄ زیٖٹھ کٔنۍ چھِ، آ، گۄڈٕنِچی۔ مےٚ ووٚن نا۔ بِلکُل حظ۔ کَلَس تام سَنٮ۪ر۔ تھوٚو تَتہِ دستہِ مُبارک دٔچھُن اَکھ تٔتھی۔ بِلکُل حظ۔ کَتٮ۪تھ؟ أتنٕے حظ۔ أتی کَنہِ پٮ۪ٹھ۔ آیہِ تہٕ درٛایہِ نٮ۪بَر۔ گورٕ باے سَمکھے غٲمی کینٛہہ، نہ ووٚنُس غٲمی کینٛہہ۔ گورٕ باے تَل پوش بیٛاکھ پوش، ہیوٚت تَمہِ تہِ۔ سۄ گٔے تہٕ گرٕ دوٚپنَس، کیٛاہ؟ دوٚپنَس، تَتہِ ٲس سٕدٕر۔ دوٚپنَس، سٕدرنٕے منٛز چھِ لال، مگر ژٕ چھَکھ نہٕ خٲلی۔ بِلکُل۔ ہُمِس آو بہٕ مُسَن بَٹہٕ۔ پَتہٕ پَرنوو أمۍ کلمہٕ۔ سُہ گوٚو زیوٗٹھ قٕصہ۔ چھُ وۄنۍ ییٚتھۍ درشنہِ مادر۔ ییٚمہِ ساتہٕ اوس، یہِ چھَنہٕ کٲنٛسہِ مُسلمانَس پَتہ کہِ بَچَس کوکُن چھُ بُتھ آسان یا کیٛاہ چھُ آسان۔ أمِس ٲس پانٛژَن ٹایمَن سختی واتان۔ یہِ اوس چرکہٕ پھیران شِکمہٕ منٛز، کران اوس روے قبلَس کُن۔ امیر کبیر یور چھُ سُہ وُنٛڈ پَٹُر تہٕ بیٚیہِ سُہ، کیٛاہ چھِ اَتھ وَنان، نالانہِ مُبارک۔ بِلکُل حظ۔ دوٚپنَے، ہَتَے سُدٕر موج، ژٕ کَتہِ کران تھَڑٕے قبلَس کُن؟ ژےٚ چھے نہٕ سختی واتان کینٛہہ۔ پَتہٕ اوس کران پانٛژَن ٹایمَن تی۔ بۄنہٕ کَنہِ چھُ أمِس نالانہِ مُبارک چھُس پَننُے۔ پَتہٕ ییٚلہِ تھَنہٕ پیوٚو، بِلکُل۔ چھُنہٕ کٲنٛسہِ ہُنٛد شیٖرے چٮ۪وان۔ بِلکُل۔ پَتہٕ آے لَلٲرۍ پَتہٕ ہَتا یِنہٕ ییٚلہِ نہٕ منٛدٕ شوق، ژےٚ نہٕ کَتیُک منٛدٕ چھَنہٕ وۄنۍ؟ دیُتنَس پَنُن شیٖرٕ تہٕ گوٚو تَوَلہٕ صٲب، چھُس تہٕ کَنہِ نِشان سُہ أمِس لَلٲرۍ پھوٚر۔ جِناب عٲلی، اَمہِ آبہٕ سۭتۍ چھِ بَنان ہوٚتمٕتۍ۔ اوٗڑی پٮ۪ٹھ جوٚم تامَتھ یِوان خلق، تِم چھِ گژھان آبہٕ سۭتۍ سیر۔ ناظریٖن محترم، یِتھ کٔنۍ زَن یِمو ووٚن کہِ یۄس زَن توٲریٖخی طور شیخ العالم، علمدار کشمیٖر، یِم زَن ٲسۍ، تِہِنٛز پیدٲیِش جگہَس مُتعلِق ووٚن یِمو، تہٕ اَمہِ علاوٕ چھُ ییٚتہِ اَکھ ناگ موٗجوٗد، یُس یِمو کٔر اَتہِ ناگٕچ ذِکِر۔ تہٕ یُس سُہ ناگ چھُ، سُہ چھُ توٲریٖخی طور واریاہ معنی تھاوان۔ تہٕ وَننہٕ چھُ یِوان، لُکَن ہُنٛد وَنُن تہِ چھُ کہِ اَتھ آبَس منٛز چھُ واریاہ شفاعت تہِ۔ تہٕ أتھۍ مُتعلِق کَرو وۄنۍ أسۍ یِمَن مہمانَن سۭتۍ تہِ کَتھ۔ تُہۍ ؤنۍ تو، یُس زَن یہِ ناگ اوس، یہِ اوسا تَمہِ برونٛٹھٕے؟ یہِ اوس روٗدمُت تَمہِ برونٛٹھٕے۔ 800 ؤری چھِ اَتھ گٔمٕتۍ، یہِ اوس تَمہِ برونٛٹھٕے۔ یعنی یہِ بوٗزِو، ییٚلہِ نہٕ یہِ تَمہِ برونٛٹھ آسہِ، گورَس کَتہِ لَگہِ ہے پَتہ فلٲنۍ جایہِ چھُ ناگ تہٕ تَمہِ منٛز پھَلن پوش۔ بِلکُل۔ یہِ چھُ اوسمُت تَمہِ برونٛٹھٕے اَتٮ۪تھ چشمہٕ۔ بِلکُل حظ۔ شُکر الحمدللہ، اَمہِ کی برکت، خۄداے سٕنٛز مہربٲنی۔ کۭتِس تعدادَس منٛز آسہِ ییٚتہِ لگ بگ ناگ؟ اَکھ توٲریٖخ لیکھان 63 ناگ چھِ ییٚتہِ۔ یہِ کہِ یَتھ پٔتۍ ڈَلَس چھُنہ یور کُن قبلَس کُن، اَتھ منٛز ٲسۍ 5، 10، 15۔ وۄنۍ کَرِ یِم یوٗتُے گورمٮ۪نٛٹَن بَنوونَکھ یہِ مٲدان۔ بِلکُل۔ یہِ کہِ یَتھ چھُ یَنَس آب نہ، یہِ تہِ اَمہِ کُے، ناگہٕ کُے۔ ٹٮ۪نٛکی چھُ یہِ آب ناگہٕ کُے۔ گَرَن آسہِ کاترُس تامَتھ صرف ناگَن ہُنٛد۔ دٔریاوُک چھُ کَمٕے۔ بِلکُل۔ مگر گۄڈٕ خۄداے سٕنٛز، خۄداے سٕنٛز مہربٲنی، تَمہِ پَتہٕ تٔمِس ناگَن ہٕنٛز۔ بِلکُل حظ۔ اَدٕ کیٛاہ۔ تہٕ یُس ؤنۍ تو یہِ کر پٮ۪ٹھ یہِ ناگ کہِ لُکن نِش کر گوٚو یہِ نوٚن کہِ اَتھ آبَس منٛز چھُ شفاعت؟ وٕچھ، أسۍ تہِ، بہٕ تہِ ووتُس 90ن منٛز، تَمہِ برونٛٹھ تہِ اوس یِتھَے پٲٹھۍ۔ یِم اَتہِ یِم تبرُکات چھِ موٗجوٗد، یِم قۭمتی یِم اَتہِ تبرُکات چھِ علمدارِ مُلکِ کشمیٖر سٕنٛدۍ، یِم کر آیہِ، مطلب، محفوٗظ تھاونہٕ اَتھ جایہِ؟ آ، تیٖژ ہن ہٮ۪کَے نہٕ بہٕ ؤنِتھ اَمہِ برونٛٹھ کینٛہہ۔ یِم ٲسۍ یَلَے، یِمَن کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو، تہِ ہٮ۪کَے نہٕ بہٕ ؤنِتھ کینٛہہ۔ بِلکُل۔ کیٛازِ ہر کانٛہہ مالہِ لازٕ غٲر کہِ اَتھ کیٛاہ تام چھِ وَنان یہِ۔ بِلکُل۔ یہِ گوٚو زیادٕ زیوٗٹھ۔ یِم نِیَکھ کیٛاہ کوٚرہَکھ، کیٛاہ نہٕ کوٚرہَکھ، پَتہٕ ییٚلہِ یِمَن بے حُرمٔتی گٔیہِ، پَتہٕ سوٗنٛچ ییٚتہِ کیو یِمَن زِٹھیو، تِمو بَنووُکھ پَتہٕ یہِ تعمیٖر۔ یُس زَن ییٚتیُک یہِ تعمیٖر چھُ واریاہ حدس تام مُکمل تعمیٖر، تہٕ اَمہِ تعمیٖرُک اَتھٕ کٔمۍ سُنٛد چھُ؟ ییٚتہِ پبلِکُک تہٕ بیٚیہِ چھُ اوقاف یعنی والٮ۪ن کہِ ہُنٛد۔ ییٚتیُک اوقاف۔ آ، بِلکُل۔ بِلکُل حظ۔ تہٕ اَتھ سایڈَس چھُو تۄہہِ اَکھ مسجد شریٖف تعمیٖر یہِ کٔرمٕژ۔ بنوومُت پننہِ اَتھو کَنیو سۭتۍ۔ بِلکُل حظ۔ اَتھ چھُنہٕ اَمیُک زیارتُک ہٮ۪کو نہٕ لٲگتھٕے اَتھ، نہ لَگہِ سُے۔ بِلکُل حظ۔ اَتھ چھِ أسۍ ییٚلہِ کانٛہہ چیٖز آسہِ اَسہِ پَرٕ، کٔر وَڑٕ دِتُس۔ تہٕ اَسہِ ؤنۍ تو، یہِ یُس ییٚتہِ ناگَس پٮ۪ٹھ، اَتھ چھا کانٛہہ خاص دۄہ ییٚتہِ آتھوار۔ لُکھ ساروی کھۄتہٕ یِنہٕ نظرِ چھُ گژھان، ساروی کھۄتہٕ لُکَن ہُنٛد بیرٕ نظرِ گژھان؟ آتھوارِ دۄہ۔ آتھوار۔ یِوان چھِ باوٲنی پٔہرَن، مگر آتھوارِ دۄہ چھِ آسان زیادَے پَہمَتھ۔ یعنی کہِ کٔشیٖرِ ہِنٛدیو کۭتیٛاہ تعدادو پٮ۪ٹھ چھِ، کۭتیٛاہ کوٗنو جیٚمہِ پٮ۪ٹھ تام اوٗڑی تامَتھ۔ جیٚمہِ پٮ۪ٹھ تہِ اوٗڑی تام تہِ۔ پہاڑٕ پٮ۪ٹھٕ۔ یعنی کہِ یوٗت چھُ اَمہِ ناگٕچ مشہوٗریت تہٕ بِلکُل، چاہے کٔژ بٮ۪مار ٲسۍتن، کیٛاہ ٲسۍتن، اِنشاءاللہ گژھن ٹھیٖک۔ بِلکُل، بِلکُل، بِلکُل۔ کَشنُے یوت نہٕ کینٛہہ، یِمن ساس ساس رۄپیہِ دوا دوٚگمُت کَشنَس، اَکی ژرانہٕ۔ صابنہِ بغٲر، صابن نہٕ لاگٕنۍ بِلکُل، بِلکُل۔ کینٛہہ۔ تہٕ اَسہِ ؤنۍ تو، چوٗنٛکہِ تۄہہِ ووٚنوٕ سورُے کہِ یۄس زَن علمدار صٲبٕنۍ یہِ توٲریٖخ ٲس، یہِ کٔروٕ تۄہہِ سٲرٕے بیان سانٮ۪ن ناظریٖنَن۔ تہٕ اَمہِ علاوٕ ؤنۍ تو سۄ کَتھ یۄس زَن شیخ نوٗر الدیٖن نورانی صٲب رحمتہ اللہ علیہ سٕنٛز کانٛہہ نصیحت، کانٛہہ شعر یُس سانٮ۪ن ناظریٖنَن خٲطرٕ ضروٗری آسہِ۔ اَکھا کران محنت اَتھو، تٔمِس واتان وَتی شام۔ وَتی شام۔ بیٛاکھ اکھ بِہِتھ کَتھو سۭتۍ زینان تٔمِس۔ یہِ تٔمۍ، بِلکُل حظ۔ یِژٕے یہِ مِثال چھُ رۄبَس پانَس۔ مےٚ چھُ اُمید کہِ ناظریٖن محترم، تۄہہِ آسہِ یِم کَتھٕ، یِم سانیو یِمو بُزرگو ؤنۍ، یِم آسہِ تۄہہِ پَسنٛد آمژٕ۔ تہٕ ناظریٖن محترم، ٲخرَس پٮ۪ٹھ پرٛژھو أسۍ یِمَن ناظریٖن، یِمَن مہمانَن سانٮ۪ن ٲخرُک اَکھ سوال۔ ناظریٖن، تُہۍ ؤنۍ تو اَسہِ یہِ، یُس زَن ییٚتہِ چھُ عُرسہِ مُبارک مَناونہٕ یِوان، سالانہ عُرسہِ مُبارک۔ وَن ژٕ۔ چھا یِوان مَناونہٕ؟ بِلکُل۔ سُہ کَتھ ڈیٹَس پٮ۪ٹھ چھُ یِوان 27 نومبر۔ 27 نومبر۔ آ جناب۔ تہٕ تَتھ عُرسہِ مُبارکَس منٛز کٕم کٕم چیٖز چھِ سَپدان ییٚتہِ؟ أسۍ چھِ کران اکھ چیٖز کٲم، اکھ چھِ زوٗل زالان أسۍ راتھ کٮ۪ن ژورن پہرن۔ بِلکُل۔ بیٚیہِ چھِ ختمِ شریٖف پرناوان، بیٚیہِ کران گام اَپارِ یَپور نہ کُنُے بنڈارٕ۔ بِلکُل۔ بس یِم باقٕے مۄنجہِ پۄنجہِ چھِنہٕ أسۍ کٕنان۔ بِلکُل۔ کینٛہہ، بنڈارا بٲگراوان، خۄدایَس کُن مگر رجوٗع۔ بیٚیہِ چھِ ہر برٛٮ۪سوارِ دۄہ أسۍ ختمِ شریٖف پران ییٚتہِ۔ بِلکُل، بِلکُل۔ ہر برٛٮ۪سوارِ دۄہ۔ یعنی کہِ اگر کانٛہہ تہِ عاشق، کانٛہہ تہِ لولہٕ وول یور یژھِ یُن پننِس عقیٖدس پٮ۪ٹھ، تہٕ سُہ ہیٚکہِ یور یِتھ برٛٮ۪سوارِ پٮ۪ٹھ تہِ۔ بِلکُل، آرام سان۔ تہٕ آتھوارِ دۄہ یِیہِ سُہ ییٚتہِ ناگس پٮ۪ٹھ، سُہ ہیٚکہِ سرٛان کرنہِ تہِ یِتھ۔ بِلکُل، آرام سان۔ تہٕ اَسہِ ؤنۍ تو، یُس زَن یہِ عُرسہِ مُبارک چھُ، اَتھ چھا ؤریہِ پَتہٕ ؤریہِ اضافہٕ گژھان لُکَن ہُنٛد تعدادَس منٛز؟ تعدادَس منٛز؟ تعدادَس منٛز لُکہٕ زیادٕ یِوان۔ یا تہِ یہِ پانہٕ تَمہِ ساتہٕ ژٕ وٕچھُکھ، ییٚتہِ چھُنہٕ آسان لَتھ ترٛاونَس باتھ۔ بِلکُل حظ۔ شُرۍ، بٔڑۍ۔ بِلکُل حظ۔ موم بتی، کَتھ موم بتی اَندر کَنہِ تہِ غلبہٕ وٕنکٮ۪ن، یہِ نا یہِ تیٚلہِ نِشانہٕ۔ بِلکُل حظ۔ توتہِ مےٚ شراکہٕ سۭتۍ روڑٲیِتھ تِم۔ زوٗل تھاوان زٲلِتھ، مےٚ چھُ تیٖل، یہِ نا ہُہ تیٖل، کھٮ۪ن تیٖل اَکہِ اَندٕ، ہُہ اَکہِ اَندٕ، موم بتی بیٚیہِ اَندٕ۔ چھُ ییٚتہِ کُنُے آسان تَمہِ ساتہٕ۔ اَسہِ ؤنۍ تو تُہۍ یہِ ٲخرس پٮ۪ٹھ سانٮ۪ن ناظریٖنن خٲطرٕ کانٛہہ نصیحتہ، کانٛہہ کتھا؟ خۄداے سٕنٛدۍ ٹٲٹھۍ گژھن مانٕنۍ تہٕ زانٕنۍ۔ بِلکُل۔ بیٚیہِ گژھِ زِٹھٮ۪ن ہُنٛد حیا، شرم گژھٕنۍ۔ بِلکُل۔ ییٚمِس زِٹھۍ سُنٛد حیا شرم گوٚو، تٔمِس گژھِ خۄداے سُنٛد۔ بِلکُل۔ ییٚلہِ نہٕ زِٹھۍ سُنٛد حیا شرم گوٚو، تِم کیٛاہ زانن زیارت کیٛاہ گوٚو تہٕ خۄداے تہٕ رسوٗل خۄداے کیٛاہ گوٚو؟ پوٚز چھُ، پوٚز چھُ۔ چھےٚ کتھ پیٚیہِ؟ بِلکُل حظ، بِلکُل۔ وٕنکٮ۪ن گژھِ حیا شرم کرٕنۍ پانس۔ زیُٹھ تہٕ کوٗنٛس مانُن، تٔمۍ سٕے تگہِ خۄداے تہٕ رسوٗلہِ خۄداے پرٛزناوُن۔ بِلکُل۔ ییٚلہِ نہٕ زیُٹھ کوٗنٛس توٚگ مانُن، سُہ کتہِ زانہِ خۄدا تہٕ رسوٗلہِ خۄداے کیٛاہ گوٚو؟ سُہ کتہِ زانہِ بُزرگانِ دیٖن کیٛاہ گوٚو؟ بِلکُل حظ۔ بوٚڑ چھُ حیا، الحیاء من الایمان۔ ییٚمِس اِنسانس سُہ لۄکُٹ ٲسۍتن بوٚڑ، ییٚمِس حیا کٲنٛسہِ ہُنٛد گوٚو، تٔمۍ چھُنہٕ ایٖمان نِش اَتھے۔ بِلکُل حظ۔ ییٚمۍ کٲنٛسہِ ہُنٛد زیُٹھ تہٕ کوٗنٛس مون، بہٕ چھُس دَپان، سُے چھُ رضا، سُے چھُ اَصٕل خۄدا تعالیٰ ہَس نِش۔ بِلکُل حظ۔ اَدٕ کیٛاہ، السلام علیکُم۔ چلو، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ ٹایم دِنہٕ خٲطرٕ۔ تہٕ ناظریٖن محترم، یِتھ کٔنۍ تۄہہِ وٕچھوٕ کہِ علمدارِ مُلکِ کشمیٖر صٲب رحمتہ اللہ علیہ، یِم زَن یِہٕنٛز پیدایش تہِ ٲس ییٚتہِ، تہٕ اَمہِ علاوٕ وٕچھوٕ تۄہہِ یِم تبرُکات تہِ یِمو سانیو بُزرگو وۄنۍ یِژھ یِژھ کَتھٕ یِمَن نہٕ کانٛہہ تہِ قۭمَتھ چھُ کینٛہہ۔ تہٕ ناظریٖن محترم، أتھۍ سۭتۍ سۭتۍ یِتھی اِنٹرٛسٹِنٛگ پرٛوگرام وٕچھنہٕ خٲطرٕ، یِتھی زیارت شریٖفَن ہٕنٛز بَیوگرٛافی تہٕ سانٮ۪ن شٲعرَن، یِم زَن گُمنام شٲعر تہِ چھِ، تِہِنٛز بَیوگرٛافی جاننہٕ خٲطرٕ روٗزِو سانہِ چَنلہِ سۭتۍ جُڑِتھ۔ تہٕ ناظریٖن محترم، اگر تُہۍ یہِ ویٖڈیو یوٗٹیوٗب چَنلہِ وایِس آف صوٗفیٖزمَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ YouTube channel Voice of Sufism subscribe۔ تہٕ اگر تُہۍ یہِ video Facebook page Voice of Sufism's پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سون page Voice of Sufism follow۔ تہٕ أتھۍ سۭتۍ سۭتۍ روٗزِو وٕچھان وایِس آف صوٗفیٖزم تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینَس اِجازت۔ السلام علیکُم۔